اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ أزیُک ویڈیو چھُ یہِ پرٛٮ۪تھ أکِس گلوکارس خٲطرٕ، یُس تہِ کانٛہہ اُستاد لیڈر چھُ یا کانٛہہ بجاون وول اُستاد چھُ۔ یہِ ویڈیو چھُ پرٛٮ۪تھ أکِس خٲطرٕ، بوزن والٮ۪ن ہٕنٛدِ خٲطرٕ تہِ، یِم تہِ سٲنۍ بوزن وٲلۍ چھِ، چاہن وٲلۍ چھِ، آز چھُ یہِ ویڈیو تِمن خٲطرٕ تہِ۔ مہربٲنی کٔرِتھ یَس نِش تہِ یہِ ویڈیو واتہِ، ویڈیو کٔرۍزیو پرٛٮ۪تھ کُنہِ جایہِ شیئر۔ أزِچ کتھ چھِ اَسہِ کرٕنۍ، یِم اَسہِ صوٗفیزمٕکۍ آز فارم چھِ درٛامٕتۍ، یِمو فارمو کوٚر سون ریکارڈ آز خراب۔ ییٚتٮ۪تھ تہِ أسۍ وٕچھان کُنہِ تہِ جایہِ چھِ، یہِ چھِ حظ پوٚز کتھ؟ صحیح۔ پرٛٮ۪تھ کُنہِ جایہِ آو آز یہِ فارمو، ییٚتٮ۪تھ یِم گژھان چھِ، یِم چھِ فری پرٛٮ۪تھ کُنہِ جایہِ۔ أسۍ حظ چھِ اعلان کران، فلٲنۍ جایہِ أسۍ حظ چھِ پروگرام کران، اَتٮ۪تھ چھِ أسۍ فری گژھان۔ یہِ ریکارڈ گوٚو سون خراب۔ گۄڈٕنیتھٕے ییٚلہِ یِم کُنہِ جایہِ پروگرامس پٮ۪ٹھ گژھان چھِ، اَتہِ چھِ اَکٕے پارٹی آسان پرٛٮ۪تھ کُنہِ جایہِ۔ یِمے نفر 10 بٕتھِ چھِ فارمس منٛز، بٔڑۍ بٔڑۍ لیڈر چھِ، تِم چھِ فرنٹس پکان، یِمے 10 نفر اتھ سۭتۍ۔ پوٚز چھِ حظ؟ صحیح، صحیح۔ گوٚو یِمو چھِ ہیت خٲطرٕ تھٲمٕتۍ ینگ ٹیلنٹ نفر، یِم نٔے نٔے چھِ، یِم چھِکھ تھٲمٕتۍ بٔڑۍ پٔتۍ کِنۍ ہیت موٗجوٗب۔ کُنہِ کُنہِ ساتہٕ چھِ یِمن 10 پروگرامن منٛز اکھ پروگرام دِوان، باقٕے چھِ یِمے 10 نفر برونٛہہ کُن پکان۔ أسۍ چھِ گۄڈٕنِچ پُرزور گُزٲرِش کران تِمن زیارتہٕ والٮ۪ن، کمیٹی والٮ۪ن، یِم یِمن فارمن چھِ دعوت کران۔ تُہۍ چھِو یِمن فارمن دعوت کُنہِ جایہِ کران، اَسہِ حظ چھِ نفر 10 کٔرِتھ۔ گۄڈٕنیتھ چھِ یِم کران، وٕچھ اَسہِ کِتھ پٲٹھۍ سٲنۍ وایبریشن یا سون کاربار کِتھ پٲٹھۍ گوٚو ڈاوُن۔ مےٚ چھِ نفر 10، نفر 50، اَتھ ییٚتٮ۪تھ أسۍ پروگرام چھِ کران، اَتٮ۪تھ چھِ بوزن وٲلۍ، اَتٮ۪تھ چھِ میٲنۍ تہِ 10 نفر چاہن وٲلۍ، ییٚمِس فیاض صٲبٕنۍ تہِ چھِ، بلال صٲبٕنۍ چھِ، ییٚمِس بشیٖر احمدٕنۍ چھِ یا مظفر صٲبٕنۍ تہِ چھِ، اَتٮ۪تھ بوزن وٲلۍ 10، أسۍ چھِ آز سٲری گٮ۪وَن وٲلۍ أکسٕے جایہِ یِم ییٚتٮ۪تھ بُلٲومٕژ یہِ کمیٹی۔ اَتٮ۪تھ چھِ گۄڈٕنیتھٕے ییٚلہِ تُہۍ کران چھِو کُنہِ جایہِ چھِ یِم بٔڑۍ بٔڑۍ گٮ۪وَن وٲلۍ نفرن 10 چھِ آسان أسۍ یا 20 چھِ آسان أسۍ، پانٛژن شٮ۪ن نفرن چھِو تُہۍ بڑٮ۪ن کلاکارن اَتٮ۪تھ شال پوشی کران۔ یِم باقٕے، پوٚز چھِ حظ کِنہٕ بہٕ چھُس غلط وَنان؟ تُہۍ چھِو یِمن شال پوشی کران۔ اگر صوٗفیزم چھُ، صوٗفیزمُک مطلب کیٛاہ چھُ؟ صوٗفیزمُک مطلب چھُ رحم دِل اور پرٛٮ۪تھ کٲنٛسہِ سۭتۍ انصاف، پزِچ وتھ اور پرٛٮ۪تھ کٲنٛسہِ سۭتۍ احسان، لول محبت۔ یہِ چھا صحیح کتھ؟ صحیح، صحیح۔ اگر تۄہہِ یِمن 10 نفرن منٛز بڑٮ۪ن کلاکارن ژورن پانٛژن شال پوشی کٔرٕو، وَن سا أکِس لۄکٹِس گلوکارس کیٛاہ سا گژھِ دِلس اَمہِ وِزِ؟ ہاں، چھا صحیح کتھ کِنہٕ کِہیٖنۍ نہٕ؟ واریاہ، واریاہ۔ اَمہِ باوجوٗدس منٛز چھُ پتہٕ تُہۍ لول محبت سان یِم چھِ کران پرٛٮ۪تھ کُنہِ جایہِ اعلان، أسۍ حظ چھِ وَنان فلٲنۍ جایہِ چھُ اَسہِ گژھُن، اَسہِ حظ چھُ فری اَتٕتھۍ پروگرامس پٮ۪ٹھ گژھُن۔ پتہٕ چھُ یہِ لۄکُٹ گلوکار، یہِ چھُ آسان انتظارس، مےٚ کر وَنن ژٕ کھسکھ سٹیجس پٮ۪ٹھ، أمِس چھِ وَنان ہے اَتہِ حظ دِزِ مِنٹ 5۔ بوٚڑ کلاکار گٲنٛٹہٕ تہِ دِوان، پہر تہِ دِوان، تٔمِس نہٕ ہٮ۪کان کٕہٕنۍ تَمہِ ساتہٕ ؤنِتھ، صحیح چھِ حظ کِنہٕ کِہیٖنۍ نہٕ؟ بیٚیہِ اگر کُنہِ تہِ جایہِ، وٕچھ حظ، اگر أسۍ کتھ کرو کُنہِ تہِ جایہِ، چاہے نیام صٲبٕنۍ آسہِ، چاہے رحیم صٲبٕنۍ آسہِ، لال صٲبٕنۍ، کُنہِ تہِ جایہِ کمیٹی آسہِ، یِم تہِ چھِ اَسہِ شوقن اَنان، لول محبتن اَنان پرٛٮ۪تھ کُنہِ جایہِ۔ ضروٗر۔ یہِ چھِ پَتہٕ صحیح کتھ، تِم تہِ چھِ اَسہِ لول محبت کران، مگر لول محبت بٲگرِو تِتھ پٲٹھۍ، یِتھ پٲٹھۍ نہٕ کٲنٛسہِ ہٕنٛدِس دِلس ٹاس واتہِ۔ چھا صحیح کِنہٕ کِہیٖنۍ نہٕ؟ أسۍ چھِ آز اعلان کران، أسۍ چھِنہٕ کُنے فارمس سۭتۍ۔ بِلکُل، بِلکُل، ہاں؟ بِلکُل۔ أسۍ چھِنہٕ ٹوٹل کُنے فارمس سۭتۍ، کیٛازِ؟ یُتھ فارم چھَنہٕ اَسہِ ضروٗرت کِہیٖنۍ۔ یُس بوٚڑ اُستاد، کانٛہہ تہِ اُستاد آسہِ، پتہٕ گژھن کُنہِ جایہِ یِم کٲنٛسہِ بُزرگانِ دیٖنس نِش، یا یِم چھِ سٲنۍ، یِہِنٛدۍ سرٕکۍ تاج، أسۍ چھِ یِہِنٛدۍ تٲبیدار، یِہِنٛدۍ نوکر۔ أسۍ چھِ لولس گژھان کُنہِ جایہِ یِمن فری پروگرامس پٮ۪ٹھ چھِ فری گژھان۔ مےٚ ؤنۍ تو تُہۍ اکھ چیٖز کتھا، اتھ گوٚژھ نا لول یُن بٲگرن پرٛٮ۪تھ أکِس گلوکارس خٲطرٕ ہیوٗوٕے، چاہے سُہ لۄکُٹ ٲسِن یا بوٚڑ ٲسِن۔ مےٚ وٕچھ واریاہن جاین، کینٛہن جاین گٔے أسۍ تہِ پروگرامس پٮ۪ٹھ، اتہِ چھِ نفر 20 آسان، 15 آسان کلاکار، یِم چھِ کران کٲم، بڑٮ۪ن کلاکارن پانٛژن کران، شٮ۪ن کران شال پوشی اور باقین نفرن چھِ، کیٛازِ ییٚمہِ ساتہٕ میون بوزن وول فین چھُ آسان اتٮ۪تھ کھڑا، یہِ چھُ ونان ہے طارق صٲبس یا بیٚکِس صٲبس، بدل صٲبس، أمِس حظ کوٚرُکھ نہٕ ریسپیکٹ تِتھ پٲٹھۍ کِہیٖنۍ۔ اَسہِ گوٚو یِتھ پٲٹھۍ کار پنُن خراب۔ أسۍ چھِ أسۍ اعلان کران، أسۍ بیٚہمو نہٕ کُنے کُنہِ فارمس سۭتۍ کُنے جایہِ۔ وۄنۍ اگر یِم ونان چھِ، یِم ہسا چھِ ولی خداے، یِم ہسا چھِ نیک، یِتھ پٲٹھۍ یِہنٛدِس، اَسہِ چھِ یِہنٛدِس لولس گژھُن۔ اگر تۄہہِ لول چھُ کرُن، تیٚلہِ یِمن تُہۍ شب کرنہِ چھِو راتس گژھان، تِم تہِ چھِ لول وٲلی فقیٖر آسان، تِمن تہِ گٔژھِو فری تیٚلہِ۔ صحیح۔ چھُکھ نہ تِمن تہِ تیٚلہِ فری گژھُن؟ مہربٲنی کٔرِتھ یہِ ڈرامہ کٔرِو بنٛد۔ وٕنکیٚنَس چھُ وَنان کیٛازِ؟ اَسہِ کیٛازِ ووت کارَس پٮ۪ٹھ اثر؟ بشیٖر احمد المعروف بشیٖر کۄرٕکۍ ییٚکیٛاہ برونٛٹھ کَنٮ۪تھ، یہِ فرمایہِ پانہٕ، وَن حظ ژےٚ سۭتۍ کیٛاہ آو سپدان، ژےٚ کیٛاہ ووٚنُے؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ طارق صٲب، بہٕ وَنہٕ اَکٕے کَتھ ییٚمہِ سوشل میڈیا کہِ وساطتہٕ، یُس تہِ کانٛہہ فورم چھُ یا سٲنۍ اُستاد چھِ، بٔڑۍ بٔڑۍ اُستاد چھِ سٲنۍ، أسۍ چھِ تِہٕنٛدۍ نوکر۔ بہٕ چھُس تِمن تام اَکٕے کَتھ واتناوان، اگر اِنسانَس تلوارِ سۭتۍ زخم دِمو، تٔمِس یِن تَتھ ٹیبہٕ، تٔمِس گژھِ تَتھ مرہم بذریعہ ڈاکٹر۔ بِلکُل، بِلکُل۔ تٔمِس گژھِ سُہ ٹھیٖک۔ اگر زبٲنۍ ہُنٛد زخم کٲنٛسہِ دِمو، یہِ چھُ یہِ شر ہٮ۪تھ گژھان۔ بِلکُل، بِلکُل، بِلکُل۔ یہِ چھُ یہِ شر ہٮ۪تھ ییٚتہِ نیران۔ بِلکُل، بِلکُل۔ أمِس چھُنہٕ کٕہٕنۍ تہِ وُسعت روزان، یہِ چھُ پاگل بنان۔ بِلکُل، بِلکُل۔ کیازِ مےٚ اوس پروگرام اکھ، بہٕ چھُس روزان ڈسٹرکٹ گاندربلس اندر۔ بِلکُل۔ مےٚ اوس پروگرام واکوٗرس اندر، تِمو ٲس مےٚ 500 رۄپیہِ ساے کٔرمٕژ۔ لفظ تہِ کوٚر مےٚ تِمو مےٚ سۭتۍ۔ بِلکُل۔ بہٕ ووتُس گرٕ حظ، پگاہ اوس مےٚ پروگرامس گژھُن، مےٚ تہِ چھِ پٔتۍ کِنۍ نفر پانٛژھ نفر شےٚ پانس سۭتۍ آسان۔ بِلکُل، بِلکُل، بِلکُل۔ تِہُنٛد عیال ہٮ۪تھ ییٚلہِ مانو، تِم گٔے 50 نفر حظ۔ بِلکُل، بِلکُل، صحیح، صحیح۔ بہٕ تہِ اوسُس کُنہِ جایہِ رۄپیَس 10,000، رۄپیَس 20,000 اَنان، تِم تہِ ٲسۍ پَکان، میون عیال تہِ اوس پَکان۔ بِلکُل، بِلکُل۔ بہٕ حظ ووتُس گرٕ تہٕ بہٕ شۄنٛگُس کالہٕ، صُبحَس چھِ مےٚ آمٕتۍ لگ بگ ستھ فون، ٲٹھ فون۔ بِلکُل۔ بذریعہ اَمے محلہٕ منٛز۔ ہے، اَسہِ حظ یِمو تۄہہِ ساے ٲس یِمو مےٚ ساے ٲس کٔرمٕژ۔ اچھا، اچھا، اچھا۔ ہے، اَسہِ حظ دِژ معٲفی، مہربٲنی کٔرِتھ، اَسہِ حظ آو فون فورمہٕ پٮ۪ٹھ، چاہے سُہ کُس فورم تہِ کُس چھُ، بہٕ ہٮ۪کہٕ نہٕ تہِ ؤنِتھ کینٛہہ۔ کہِ أسۍ ہسا چھِ فری تۄہہِ یِنہٕ خٲطرٕ تیار، تۄہہِ چھُو گنٹہٕ زٕ اَتہِ، اکھ چھا، زٕ چھا، ترٛےٚ گنٹہٕ چھا، أسۍ یِمو فری تۄہہِ۔ شیم تِمن خٲطرٕ، شیم تِمن خٲطرٕ، شیم۔ تۄہہِ چھو فلٲنِس ساے کٔرمٕژ، پرواے چھُنہٕ کینٛہہ، أسۍ گٔے تُہنٛدۍ تٲبیادار، أسۍ گٔے نوکر، أسۍ ہسا یِمو فری تۄہہِ خٲطرٕ۔ میٲنۍ چھِ وۄنۍ اَکٕے رِکویسٹ یِمن، یِم سٲنۍ یِم اُستاد چھِ واریاہ، بہٕ ہٮ۪کہٕ نہٕ ناو ؤنِتھ، کۭتہن ہُنٛد ناو وَنو۔ اگر یِمو اعلان چھُ کوٚرمُت کہِ أسۍ ہسا چھِ فری گژھان گٮ۪ونہِ، چاہے کانٛہہ بُزرگانِ دیٖن آسہِ یا کٲنٛسہِ ہُنٛد تہِ دۄہ آسہِ، لال صٲب رحمتہ اللہ علیہ آسہِ، نیام صٲب رحمتہ اللہ علیہ آسہِ، کۭتیاہ تہِ فقیٖر چھِ، درویش چھِ۔ بِلکُل، بِلکُل۔ اگر یِمو اعلان کوٚر أسۍ ہسا چھِ فری گژھان لولس یِمن گٮ۪ونہِ مُفتٕے۔ بِلکُل۔ تیٚلہِ چھُس بہٕ یِمن گُزٲرِش کران، تیٚلہِ گٔژھِو تُہۍ تِمن تہِ فری یِمن راتس چھُ شب آسان۔ بِلکُل، بِلکُل، بِلکُل صحیح۔ تِمن کیازِ چھِو تُہۍ تیٚلہِ پونٛسہٕ ہٮ۪وان؟ بِلکُل، بِلکُل۔ گٔے یہِ نمبر اکھ کتھ۔ نمبر زٕ، اگرے کُنہِ جایہِ پروگرام چھُ آسان، اتہِ چھِ آسان کلاکار 50 چھِ آسان، 60 چھِ آسان، 40 چھِ آسان۔ بِلکُل۔ یِم چھِ پننہِ فنُک مُظاہرٕ اوٚتتھ کران دۄہس۔ فی کانٛہہ چھُ اکھ اکھ غزل گٮ۪وان، خاص کر بٔڑۍ بٔڑۍ اُستاد۔ لۄکٹٮ۪ن چھَنہٕ تَتہِ وٲری۔ بِلکُل، بِلکُل۔ تِہنٛز چھَنہٕ ذِکرٕے تَتہِ۔ بِلکُل۔ لۄکٹٮ۪ن چھَنہٕ پرٛژھٲنی تَتہِ۔ تہٕ اگر وۄنۍ دۄہس یِم گٮ۪وان چھِ، راتس کیازِ چھُ آسان بدل گٮ۪وَن وول اَتہِ رۄپیَس 20، 50 ساسن پٮ۪ٹھ؟ بِلکُل۔ تیٚلہِ چھُنہ یِمو 40 کلاکارو منٛز ویلیو کٲنٛسہِ؟ یِمو منٛز چھُنہ کلاکار کٕہٕنۍ تیٚلہِ؟ تیٚلہِ چھُنہٕ کٕہٕنۍ کلاکار یِمن منٛز۔ بِلکُل۔ اتھ منٛز چھُنہ کلاکار تیٚلہِ کٕہٕنۍ، یِم دۄہلہِ 40 گٮ۪ونہِ ٲسۍ مُفتٕے، فری ٲسۍ یِم گٮ۪ونہِ۔ شامس دِتِکھ 20,000 بیٚکِس۔ شامس دِتِکھ بیٚکِس 20,000۔ یہِ چھُنہ تٔمِس فارمہٕ وٲلِس خٲطرٕ تہِ شیم، ییٚمۍ 20 نفر دۄہس فری نی، شامس اوس بدل رۄپیس 20 ساسن۔ 20 ساسن پٮ۪ٹھ۔ چھُنہ صحیح؟ تیٚلہِ چھُنہ اتہِ کلاکار کٕہٕنۍ یِمو گٮ۪ون والٮ۪ن منٛز۔ اس لیے چھُس بہٕ یِمن پننٮ۪ن اُستادن، اللہ تعالیٰ پوشنٲوِن یِہُنٛد سایہِ اَسہِ۔ بہٕ چھُس پُرزور گُزٲرِش کران یِمن، بہٕ چھُس یِمن مہربٲنی تہٕ مہربٲنی کٔرِتھ وَنان، یَتھ فنس کٔرۍتو قدر، فن مہٕ کٔرِو، پنُن فن مہٕ کٔرِو ضایع، مہٕ کٔرِو پنُن فن۔ مہربٲنی کٔرِتھ، اگر تُہۍ وَنان چھِو صوٗفی ازم، بِلکُل۔ تِتھے پٲٹھۍ پٔکِو یِتھ پٲٹھۍ شوٗبہِ۔ بیٚیہِ سون، أسۍ نونِحال چھِ، أسۍ چھِنہٕ وٕنہِ، أسۍ زانوٕے نہٕ فن کیٛاہ گوٚو، اَسہِ چھُنہٕ پَیی گٮ۪وُن کیٛاہ گوٚو۔ انشاء اللہ تعالیٰ أسۍ چھِ تُہنٛدسٕے سایَس تَل پَکان، مگر برایہِ مہربٲنی، برایہِ مہربٲنی، اَسہِ تہِ کٔرِو قدر، اَسہِ کٔرِو قدر، تۄہہِ کٔرِو پروردگار۔ بِلکُل۔ کیٛازِ یہِ دُنیا چھُ اَکہِ نتہٕ اَکہِ دۄہ ترٛاوُن۔ بِلکُل، بِلکُل، بِلکُل۔ بیٚیہِ چھِ میٲنۍ بیٛاکھ اکھ گُزٲرِش کلچر اکیڈمی۔ اگر تُہۍ کُنہِ تہِ جایہِ چھِو، کٲنٛسہِ تہِ فارمس چھِ کُنہِ جایہِ آسان، کُنہِ جایہِ بُزرگانِ دیٖنن نِش پروگرام، اَمہِ پتہٕ چھِو تُہۍ کلچر اکیڈمی ہٕنٛز زٕ پارٹی اور سوزان۔ تِم اُستاد چھِ کران کٲم، تِم چھِ یِمنٕے، یُس اَتٕتھۍ یِم نفر 10 چھِ آسان گٔمٕتۍ، یِہنٛزے پارٹی سۭتۍ پروگرام دِوان۔ تِمو کھیوٚو نا ہُمن نفرن ہُنٛد حق، یُس تِمن پنٕنۍ کلچر اکیڈمی ہٕنٛدۍ فارمس منٛز چھِ؟ بِلکُل۔ چھا کِنہٕ کِہیٖنۍ نہٕ؟ اگر تِمن کٔرِو چیک، ییٚتہِ تُہۍ کُنہِ جایہِ ٲسِو کلچر اکیڈمی پروگرام زٕ دِوان دۄن پارٹین ہٕنٛدۍ، تِمن کٔرِو چیک، تِم چھا پنٕنۍ نفرن پنٕنۍ صفا برابر سۭتۍ آسان؟ کیازِ؟ أسۍ چھِ اُستاد تیٚلہِ، ییٚلہِ أسۍ پنٕنۍ بجاون وٲلۍ چھِ پٔتۍ کِنۍ۔ برابر۔ ییٚلہِ أسۍ پنٕنۍ، کیازِ تِم چھِ سانہِ نرِ تہٕ زنٛگہٕ۔ برابر۔ اگر مےٚ پارٹی ہٕنٛدۍ نفر چھِ کُنہِ جایہِ، ییٚلہِ مےٚ کُنہِ جایہِ مُفتس آسہِ گژھُن، تِم گژھن مےٚ پنٕنۍ نفر آسٕنۍ سۭتۍ۔ اگر مےٚ کُنہِ جایہِ رۄپین تہِ آسہِ گژھُن، مےٚ گژھن پنٕنۍ نفر سۭتۍ آسٕنۍ۔ فارمہٕ وٲلۍ چھِ کران کٲم، اَکٕے پارٹی تھٲوٕکھ کٲنٛسہِ کلاکار سٕنٛز، گوٚو تٔمِس چھِ گرٕ وٲلۍ دِوان رۄپیس 2000 تِمن نفرن۔ بِلکُل۔ گوٚو تِم چھِ پنُن کامہِ دۄہ کران۔ تیٚلہِ چھُنہ سانٮ۪ن نفرن تگان بجاوُن کِہیٖنۍ۔ تِمن چھُنہ حق تتھ واتنہٕ۔ اگر اَکہِ دۄہ أکۍ سٕنٛز پارٹی آسہِ، بیٚکہِ دۄہ آسہِ بیٚکہِ سٕنٛز پارٹی، حق چھُنہ پرٛٮ۪تھ أکِس۔ چھِ حظ؟ اَمہِ پتہٕ یِہوٚے گُزٲرِش چھِ میٲنۍ کلچر اکیڈمی، اگر تُہۍ کُنہِ جایہِ چھُو زٕ پارٹی سوزان اتھ فارمس منٛز، کلچر اکیڈمی تھرٛوٗ، یِم چھِ یِمنٕے نفرن اَسہِ سۭتۍ پروگرام دِوان، پنٕنۍ نفر نہٕ انان کِہیٖنۍ۔ اَمہِ گوٚو تِمن سۭتۍ چھِ ناانصٲفی گژھان۔ زیارتہٕ وٲلۍ چھِنہٕ حظ دِوان رۄپیَس 10,000 یا 5,000 یا 15,000؟ ہُمن نفرن ژورن چھُ واتان تِم رۄپیَس 1,500 کٔرِتھ 6,000 رۄپیہِ۔ 6,000۔ باقٕے پونٛسہٕ کوٚت حظ گژھان؟ یہِ کٔرۍتو حظ وضاحت۔ باقٕے پونٛسہٕ۔ کوسچن چھُ بِلال صٲبُن، دَپان اگر ہسا کُنہِ تہِ جایہِ چھُ رۄپیَس 1500 یا رۄپیَس 2000 چھِ دِوان یِم بجاوَن والٮ۪ن نفرَن ژورَن، یِم اگر رۄپیَس 15,000، 20,000 چھِ یِمَن دِوان، باقٕے پونٛسہٕ چھِ کُس چھُ کھٮ۪وان؟ أسۍ چھِ سٲری یِم تہِ باقٕے نفر 20 چھِ آسان، اَتھ چھِ یِم فری آسان لولَس آمٕتۍ، چھِنہٕ حظ؟ پرٛٮ۪تھ ژٕ تہِ گوٚکھ کُنہِ جایہِ فری گوٚکھ، پونٛسہٕ رٔٹِتھ حظ؟ ژےٚ رٔٹِتھ حظ پونٛسہٕ؟ کِراے چَمہٕ، ژےٚ رٔٹِتھ حظ پونٛسہٕ کُنہِ جایہِ؟ گوٚو مےٚ تہِ رٔٹۍ نہٕ پونٛسہٕ کِہیٖنۍ۔ اگر یِمَن رۄپیَس 600 چھِ دِوان، باقٕے پونٛسہٕ کوٚت چھُ گژھان؟ گوٚو اَمیُک مطلب گوٚو دال میں کچھ کالا ہے، کِہیٖنۍ نتہٕ کینٛہہ چھُ۔ گوٚو اَتھ تہِ اَمیُک مطلب یہِ چھَنہٕ صوٗفیٖزم کینٛہہ، یہِ گوٚو بدنام کَرُن صوٗفیٖزم۔ اَمے موٗجوٗب چھِ اَسہِ چھُ کاربارَس پٮ۪ٹھ اثر واتان۔ مہربٲنی کٔرِتھ کُنہِ تہِ جایہِ اگر کانٛہہ پروگرام گژھِ، أنِوُن لولَس، یُس تۄہہِ لولَس اَنُن چھُو پننہِ جایہِ لولہٕ سان، سُہ أنِوُن، مگر لولہٕ محبتہٕ سان أنِوُن، مہربٲنی کٔرِتھ۔ بیٚیہِ چھِو تُہۍ کران کٲم، کُنہِ جایہِ آسان پارٹی 20 فارمٕکۍ ذٔریعہٕ آسان، شامَس چھِ آسان 20,000 پٮ۪ٹھ بدل گٮ۪وَن وول۔ گوٚو اَمیُک مطلب گوٚو اَتھ پارٹی چھَنہٕ ویلیوٗ کِہیٖنۍ، اَتھ فارمَس چھَنہٕ ویلیوٗ کِہیٖنۍ، کیٛازِکہِ تیٚلہِ چھَنہٕ اَتھ منٛز فارمَس منٛز کلاکارٕے کانٛہہ۔ اگر اَتھ منٛز کلاکار 50 چھِ، 60 چھِ، اَمہِ منٛز چھَنہٕ تیٚلہِ کٕہٕنۍ تیُتھ اُستاد یُس اَتھ شب کَرِ کُنہِ جایہِ راتَس۔ دۄہَس یِن فری فارمہٕ وٲلۍ، شامَس بٲگٮ۪ن آسہِ بیٚکِس سُنٛد۔ لاسٹَس پٮ۪ٹھ چھِ سٲنۍ گُزٲرِش یِتُے یوتَن، ویٖڈیو کٔرۍزیو پرٛٮ۪تھ کُنہِ جایہِ شِیر۔ وٕنکیٚنَس چھِ أسۍ ییٚتٮ۪تھ سَمیمٕتۍ نفر 20، یُس اَسہِ وٕنکیٚنَس یہِ ویٖڈیو دیُت۔ دوٚیمہِ میٖٹِنٛگ منٛز آسَن 50 نفر اَسہِ، کِنہٕ حظ ہے؟ برابر آسَن 50 نفر۔ تہٕ بیٚیہِ چھُو تُہۍ وَنُن کینٛہہ؟ اہن حظ، آ، بہٕ چھُس تمامن گُزٲرِش کران، یہِ ویٖڈیو پکنٲیزیو برونٛہہ، یہِ کٔرۍزیو واریاہ شِیر، کیازِ مےٚ چھُ راتہٕ پٮ۪ٹھ واریاہو کوٚرمُت فون، آز وٲتۍ ہفتہٕ کران فون واریاہن بایَن، ژٕ یہِ سا، ژٕ یہِ سا یور، یِتھ پٲٹھۍ ہسا چھِ اَسہِ میٖٹِنٛگ کَرٕنۍ۔ تہِ وۄنۍ سَمے أسۍ وٕنکیٚس کَمٕے، کیازِ کینٛہہ ہیٚکہِ نہٕ یِتھ، کٲنٛسہِ چھُنہٕ پَنٕنۍ سوٲرۍ تہِ آسان، کینٛہہ پرابلم چھِ آسان۔ بِلکُل، بِلکُل۔ وۄنۍ سَمے اَسہِ نفر 10، 20 وٕنکیٚس یوٚتَتھ، اِنشاءاللہ یُس نیکسٹ ویٖڈیو آسہِ، تَتھ منٛز آسَن اَسہِ نفر 50، 60 اِنشاءاللہ الرحمن۔ یُس یہِ وَنان اوسُکھ ژٕ، مےٚ پیوٚو منٛزَے یاد بیٚیہِ تہِ، یُس ژٕ وَنان اوسُکھ یہِ سرپہِ ٹِکٹ کیٛاہ تام، کیٛاہ مطلب؟ مطلب وَنان ٲسۍ، اگر سا، مطلب، أسۍ ٲسۍ اوترٕ أکِس جایہِ پروگرامَس، تہٕ نفرا اکھ ووٚتھ، دوٚپُن، ہے، مےٚ ما چھَنہٕ ضوٚرَتھ سرپہِ ٹِکٹ کِہیٖنۍ۔ شیم، شیم۔ شیم تٔمۍ سۭتۍ۔ کلاکارَن چھَنہٕ ضوٚرَتھ تۄہہِ خٲطرٕ کِہیٖنۍ۔ آ، اَسہِ خٲطرٕ نہ ما چھَنہٕ ضوٚرَتھ کِہیٖنۍ تہٕ ژھوٚٹرٲیِو، أسۍ کَرو پانَے اَتھ کیٛاہ۔ ییٚلہِ نہٕ یِمَن نفرَن خٲطرٕ سرپہِ ٹِکٹ چھِ کِہیٖنۍ، تِم کَتہِ، تِمَن خٲطرٕ، تیٚلہِ کَتھ خٲطرٕ چھِ تِم فارمَس منٛز؟ ہاں؟ فیٖتہٕ موٗجوٗب۔ مےٚ ووٚن حظ گۄڈٕنیتھٕے یہِ کَتھ۔ اَتھ وَنہٕ بہٕ اَکھ کَتھ، فیاض صٲبُن وَنُن چھُ کہِ اگر سرٹِفِکیٹ 10 آسہٕ یا 20 آسہٕ، 20 کلاکار ٲسۍ اوٚتنَس، اَسہِ لۄکٹٮ۪ن دِژٕکھ نہٕ کِہیٖنۍ۔ تہٕ مگر یُس سُہ بٲگراوَن وول اوس یا زیُٹھ اوس یا اُستاد اوس، تٔمِس وَنہٕ بہٕ یِہوٚے کَتھ کہِ ژےٚ چھُے نہ یہِ تہِ وٕنہِ ژٮ۪تَس پیوٚمُت۔ یہِ شعر چھُ ووٚنمُت، یہِ چھُنہٕ مےٚ یاد کٔمۍ چھُ ووٚنمُت، کھٮ۪ڑکھ ہے بیٚیِس شوٗلگی ایٖمانَس۔ ایٖمانَس، آ۔ پنٛنہِ کھۄتہٕ گژھِ زانُن بیٛاکھٕے جان۔ بس یُتُے، بِلکُل، بِلکُل۔ بِلکُل، یُتُے چھُ تٔمۍ سٕنٛدِ خٲطرٕ۔ تہٕ باقٕے اللہ تعالیٰ تھاونو سارنٕے صحت و سلامت۔ ویٖڈیو کٔرۍزیو پرٛٮ۪تھ کُنہِ جایہِ شِیر، یہِ گژھِ پرٛٮ۪تھ أکِس گُلوکارَس تام تہِ ویٖڈیو واتُن، بوزَن والٮ۪ن تام تہِ گژھِ واتُن، کیٛازِکہِ سمجھدارَن ہٕنٛدِ خٲطرٕ چھُ اِشارٕے کٲفی آسان۔ باقٕے سانہِ ویٖڈیوُک آز مقصد اوس یُتُے یوتن۔ اللہ تعالیٰ تھٲینو صحت و سلامت۔ السلام علیکم۔ نیکسٹ آسان اَسہِ ضروٗری، ضروٗری کم سے کم 50 نفر آسان ییٚتہِ سٲنۍ، یُس دوٚیِم ویٖڈیو ییٚتہِ آسہِ۔ کیٛازِ وُنہِ تہِ چھُ لاسٹُک چانس، سُدھرِو، سُدھرِو۔ اگر نہٕ سُدھرِو، یِتھ پٲٹھۍ یِمو أسۍ وٕنکیٚس آے أسۍ پننٮ۪ن پیجن پٮ۪ٹھ، صُبحس یِمو أسۍ سوشل میٖڈیاہَس پٮ۪ٹھ، اَتھ پٮ۪ٹھ۔ کیٛازِ صُبحس گژھِ نہٕ اَسہِ تَتھ پٮ۪ٹھ رُکاوٹ برونٛٹھ کُن گژھٕنۍ، کیٛازِ تَمہِ ساتہٕ گژھِ بے عزتی۔ اللہ مہربٲنی تہٕ مہربٲنی کٔرِتھ سُدھرٲیِو پننِس پانس۔ یِم تہِ کانٛہہ بوٚڑ کانٛہہ کلاکار آسہِ، کُنہِ تہِ جایہِ آسہِ، تِم مہربٲنی کٔرِتھ، أسۍ چھِ تِہنٛدۍ، مثال کے طور، تِم چھِ سانہِ سرُک تاج، أسۍ چھِ تِمن عزت کران، مگر پننِس فنس کٔرِو پانے عزت۔ ییٚلہِ بٔڑۍ کلاکار کرن فنس عزت، لۄکٕٹۍ تہِ کرن پانے۔ باقٕے السلام علیکم۔